ایزو یل انسانس مرنک وقت چو واتان ام سات چو شیطان انسانس ایمانس حمل کران کس چو زانان یس یہ مرن وول شخص یہ ایماندار مودا کن بے ایمان صرف خدا ام پت یل وین غسل دموس کفن ولہوس قبر منز تراوہن لاد کروس بند امس فرشت یوان شریعت مطہرہ مطابق سیود پٹ تھوک بہن ام پت چھس گسان تر سوال من ربو کا ما دینو کا ما تقول فی اکیازر رجل ون سا میان عزیزا کس چھ زانان قبر منز کس دراو ترین سوالن پاس تو کس پھیل صرف خدا یس پاس دراو تمس یوان جنتک لباس لاگن تمس یوان جنتک بستر تراون تمس یوان جنتک طرف دار یل تراون یہ گئیس قیامت سگرا قیامت کبرا یل سوری دنیا ختم گش تو تان روزی شخص اتھائی پر جنتکیو باغو مز خوشبوئی حاصل کران یسن قبر مز پاس دراو یسی من سوال انترین فیل گو امس یہ کفن نبر کرن امس لاگن جہنمی لباس امس ترائن جہنمک بستر امس لاگن جہنمک بوٹ امس ترائن جہنم کی طرف دار یل یہ گوس قیامت سگرا قیامت کبراستہ روز برابر جہنم چی تپسی مز دزان قبر یز دباواں دباواں ہورت تو یورت یور چ لڑکا ہے اسنس کھوری سندس مز کھوری اسنس دش سندس مز اوت بون علمدار کشمیرن دوپن کیا چل قبر چھائی پوزن شیرے کیزن قبر چھائی سیاہ چاہ کیا گئی صاحبو چانے ویرے کیا گئی زیرے آکھ گمراہ یہ روز برابر قیامت کے صبح کس پارس تھا یہ تھے پٹ کس چھ زانان یہ قبر کس بنے جنتک باغ خدا اس وقت کس چھ زانان امس بنو یہ جہنمک چاہ صرف خدا ام پت یل ون یہ دنیا فنا گس قیامت یل برپا گس قیامت کریک یل گس تاریخس من سوامت کتابن اندر سوامت سوئی بھی کتاب چھ فرماوان یل یہ قیامت آلو گس یل یہ یمس ماج بچاس دود چوان یل یہ کرکھ یوت گس یہ موج سن امس بچس ترویت یہ دپ ول یہ لگن رت چھپ تو بہس بچن حتا کہ روایتن من شیت آمت یمس ماج بین کور زر رت تر رت ژور رت پرگننٹ آشن گمت یل یہ قیامت آلو گس یل یہ قیامت کریک گس ام فکر ست ام وہم ست گس امس پان یہ بچ جسم من جدا تو یہ زمینس پہ لائن وال جبال اوتادا پہاڑ آسن تھم لشن ہند پڑ ہواس من نچان کس چھ زانان امہ ژنجہ تل کس نیر دپ صرف خدا پت یل عالمی آخرت قائم گس بن آس ترام زمین ستعین آس آفتاب ہیور عرق آس یوتا لکن آمت کا گڑن تارکس من کا کٹھن تارکس من کا روکھن تارکس من کا تنس تارکس من کا سینس تارکس من اور کاشس تارکس من کس تالہ پیٹ گمت ٹھٹ یمس سیت گناہ آسن تمس آس تارکک سمندر کس چھ زانان ام طوفان تل کس بچ صرف خدا ام پت لگ اعمالن وزن میزانس پیٹ لوک کھڑا کرن ولیو سا دیو سا کرمتس حساب یمس نامے اعمال لگن ٹھیک تمس دن دشنس ہتس کت سو آس خوش تو خوشحال اور
یمس نامی اعمال کین آسن یمس نامی اعمال خراب آسن تمس تراون ی کوور ات تولی کی پیت کین کرنس نبر روحسی ای گچت دینس نامی اعمال اتس کت کوز چھ زانان کازدن دشنی ساتس ما کوز چھ زانان کازدن کوور ساتس ما سیرب خدا صحیح چھ سیرب اور ام پت لگ وین پولیس راحت ستت ساس وری کھسن پنژہ ساس وری پکن ستت ساس وری بون وسن امی قتل پیٹ مویوال کھوت آویل تلوار دار کھوت زیادہ تیز یمس اکس پائے ڈل بنا جہنم دزان یہ پھٹ جہنمس من کس سزانا کس کر سفر پار ام پت آش تاج دار مدنی صلی اللہ علیہ وآلہ وسلم حوض کوثرس پیٹھ ٹاٹھ پاگمبرو تھی کیا چھو اتن کران فرموک اور یہ نا بوچھ ہوس امت اور یہ نا تریش کران کران مین امت اشا آسو حوض کوثر پیٹھ اکھ پیال بران پتہ آسو پنس بوچھتس امتس تریش چاوان یس اکہ مرتبہ پیال چی تمس نا لگن پر جنتس مز زاہ تریش مگر تم تن کی لوک یم اوتن واتن تم راو وت پرد گچھ مجھ حاول تم کران نہ کران زیارت نبی اور نہ مل تم حوض کوثر تریش تم آسن تمے لوک یمو دینس لڑ پاڑ آس کورمت یمو دینس ازا آس واتنومت یمو دین آس ختم کورمت یمو دین آس پن مقصد خاطر استعمال کورمت یم دینس آسن آب چاران یم دینس آسن کرٹیسائز کران یم دین آسن تت پٹ استعمال کران یت پٹ نہیں استعمال کرن اوس کوس زانان کاز دین حوض کوثر اور کوس پھر تتن تہ بوٹھو تی واپس صرف خدا اتنا طویل سفر گزر جانے کے بعد عالم آخرت میں آخری فاصلہ ہوگا جنتی ایسو جنتس جہنمی ایسو جنتی ایسو جہنمی ایسو یہ آش عالم آخرتس من آخری فاصلہ مگر غور کرو یمن حدیث مبارکن پیٹھ یم ترے حدیث مبارک میں تلاوت کر آز برون سات سدا شد وری چھ تاجدار مدنی تروہ زن تھمی جنتی بنوت جو عالم آخرت میں آخر میں فیصلہ ہونے والا ہے وہ آج سے پہلے سوا چودہ سو سال میرے محبوب نے کر کے رکھا ہے اللہ